بیاکھ بیاکھ سبب چھو سُہ گٔے ییٚلہِ وُنہِ اللہ تعالیٰ ہن رِزق دیُت اَسہِ کٔر نہٕ اَتھ قدر کینٛہہ اَسہِ کٔر نہٕ اَتھ قدر کینٛہہ رِزقَس یُتھُے ژٕ نا قدری کَرَکھ یہِ رِزقَس یُتھُے ژٕ بے قدری کَرَکھ چانہِ اَمہِ رِزقٕچ برکت مِٹایہِ رۄبِ کاینات. ییٚتہِ ٲسۍ محمد رسول اللہ صلی اللہ علیہ وسلم. مےٚ چھُ پٔتمہِ لَٹہِ ییٚتھۍ مسجِد شریٖفَس اَندَر ووٚنمُت کہِ ییٚلہِ پیغمبر کریٖم صلی اللہ علیہ وسلم بچہو درٛاو ابو بکر تہِ سَمکھیوس عمر صٲب تہِ سَمکھیوس رضی اللہ تعالیٰ عنہما یُتھُے دستارخان بِچھاونہٕ آو ژھاوٕ جایہِ ذبح کٔرِتھ اَننہٕ ٹھنٛڈٕ ترٛیش آیہِ برونٛٹھ کُن تھاونہٕ تمہِ ساتہٕ کیاہ فرمو محمد رسول اللہ صلی اللہ علیہ قیامت کہِ دۄہ کَرِ یَتھ نعمتَس مُتعلق سوال حضرت اللہ جل شانہ جل علیہ. مگر آز چھُ سٲنۍ دسترخان سانٮ۪ن دسترخانن ہُنٛد اَن لا یُرا اولھا ولا یُرا آخرھا نہ چھُ گۄڈنیُکُے اَنٛد یِوان اَتھِ نہ چھُ بیٛاکھٕے اَنٛد یِوان اَتھِ. رِزقَس یُتھُے ژٕ بے قدری کَرَکھ چٲنِس اَتھ معٲشی حالتَس کَتہِ کَرِ برکت رۄبِ کاینات. ژےٚ کِتھ پٲٹھۍ کٔری مالَس زِراعتَس کاروبارَس تِجارتَس برکت حضرت اللہ جل شانہ جل ذکرہ. رِزقَس چھُنہٕ مُسلمانَس بے قدری کَرٕنۍ کینٛہہ. اَوَے فرمو محمد رسول اللہ صلی اللہ علیہ وسلم فرموکھ اِذا ما وقعت لقمت احدکم فلیمتی عنہا الاذا ولیاکلہا. ییٚلہِ تہِ تۄہہِ کینٛہہ پَتھر آسہِ پیٚوان دَسترخانَس پٮ۪ٹھ سُہ ٲسۍزیو تُلان سُہ ٲسۍزیو کھٮ۪وان. وَلَا يَدَعُ أَهْلَ الشَّيْطَانِ شیطان سٕنٛدِ خٲطرٕ ٲسۍزیو نہٕ کِہیٖنۍ تہِ ترٛاوان. وَأَمَرَنَا أَن نَسْلِتَ الصَّحْفَ اَسہِ آو حُکُم کَرنہٕ کہِ أسۍ آسو بانہٕ وَتھراوان. ییٚتہِ چھُ سوال کَران یَتھ بانَس منٛز کھٮ۪مو تَتھ منٛز ہٮ۪کو أسۍ اَتھٕ پٔٹرٲیِتھ. شریعتَن کَریو ذِکِر یَتھ بانَس منٛز ژٕ کھٮ۪کھ سُہ ٲسۍ صاف کَران سُہ ٲسۍ پَنٕنیو اوٚنٛگجو سۭتۍ صاف کَران پَتہٕ ٲسۍ اوٚنٛگجہِ لیوان. بانہٕ چھُ مُسلمانَس صاف کَرُن. قال انکم لا تدرون فی ای طعامکم البرکۃ یُس ماز یُس بَتہٕ یُس کھیوٚن چیوٚن تۄہہِ دَسترخانَس پٮ۪ٹھ پیٚوان آسہِ سُہ تہِ گژھِ کھیوٚن. تِکیازِ تۄہہِ چھُنہٕ خبرٕے کَتھ پھٔلِس منٛز چھِ اللہ تعالیٰ ہن برکت تھٲومٕژ. کُس چھُ دَسترخان پٮ۪ٹھ تُلان بَتہٕ پَتہٕ کھٮ۪وان؟ أسۍ چھِ ترٛومُت بَتہٕ زانان گنٛدٕ نعوذ باللہ. مُمکِن چھِ ییٖژاہ کھیوٚتھ تَتھ منٛز چھے نہٕ برکت ییٖژاہ ترٛومُت تَتھ منٛز چھے برکت. اَوَے گژھِ کھٮ۪ن چٮ۪ن کٮ۪ن آدابَن منٛز یہِ اَدب تھاوُن یاد. گَرِ کھیٚیِو یا بیٚیہِ کُنہِ جایہِ کھیٚیِو گۄڈٕ گژھِ دَسترخان بِچھاو. یہِ پَتہٕ دَسترخانَس پٮ۪ٹھ پٮ۪وان آسہِ سُہ گژھِ کھیوٚن. اللہ تعالیٰ دِیِن اَسہِ عمل کَرُن توفیٖق.